آداب دوستو، اَسہِ اوس پٔتمٮ۪ن ویٖڈیوَن منٛز تۄہہِ ووٚنمُت زِ EPF ایکٹَس مُطٲبِق ایگزمپشن یعنی چھوٗٹ کیٛاہ گٔے تہٕ مُختٔلِف کمپنی کِتھ پٲٹھۍ چھُ ایگزمپشن حٲصِل کران۔ اَسہِ زون یہِ زِ ایگزمپٹڈ کمپنی کِتھ پٲٹھۍ چھُ پنٕنۍ ذِمہٕ دٲری پوٗرٕ کران۔ أزکِس ویٖڈیوَس منٛز وَنو أسۍ تۄہہِ سرنڈر آف ایگزمپشن یعنی چھوٗٹ کِتھ یی واپس کرنہٕ۔ کُنہِ کُنہِ وِزِ چھِ نوکری دِنہٕ وٲلۍ چھوٗٹ جٲری نہ یژھان تھاوُن تہٕ غٲر چھوٗٹ طرزِ طریٖقس پٮ۪ٹھ EPFOس منٛز چھُ یژھان پننٮ۪ن کرمچارین ہُنٛد PF جمع کرُن۔ یُتھ چھُ اکثر دۄیو وجوٗہاتو سۭتۍ گژھان۔ اول، روزگار دِنہٕ وٲلۍ چھِ اکثر EPFO کھۄتہٕ زیادٕ منافع دِنس منٛز ناکام سپدان۔ دوٚیِم، EPFOچ خدمت پٮ۪ٹھ بیٚہمٲتِس بھروسس مدنظر چھُنہٕ کانٛہہ تہِ بیٛاکھ پاے روزان۔ یوٚدوَے کانٛہہ کٲم دِنہٕ وول ایگزمپشن چھُ یژھان سرنڈر کرُن، تٔمِس چھُ تیٚلہِ ساروی برٛونٛہہ ٹرسٹ کِس بورڈس منٛز اکھ پرستاو پاس کرُن تہٕ اکھ چِٹھۍ چھس پٮ۪وان دِنۍ زِ سُہ چھُ یژھان غٲر چھوٗٹ کٲم دِنس خٲطرٕ آمادٕ سپدُن۔ امہِ خٲطرٕ گژھِ ردِ عمل کم سے کم 30 دۄہ برٛونٛہہ شروٗع گژھنہٕ آمُت، یتھ پٮ۪ٹھ رٲضی کرمچارین ہٕنٛدۍ لیکھنہٕ آمٕتۍ اقرار نامہٕ دستخط ہٮ۪تھ یِن سوزنہٕ۔ امہِ پتہٕ چھُ ضروٗری فارم SE1س منٛز گرانٹ ایگزمپشن کٔرمٕتِس سرکارس سوزن وول کاغذ درخواست کِس صوٗرتس منٛز ای میل یا ڈاکہٕ ذٔریعہٕ سوزُن۔ اتھ درخواستس پٮ۪ٹھ آسن باقی سٲری چیٖز سۭتۍ، یِمن منٛز سرس چھُ غٲر چھوٗٹ حٲصِل کرنس پٮ۪ٹھ سرکار سُنٛد اقرار نامہٕ، ٹرسٹ انڈرٹیکنگ ذٔریعہٕ کانٛہہ نہٕ نۄقصان واتنس پٮ۪ٹھ ٹرسٹٕچ یقین دہی، ٹرسٹی ذٔریعہٕ مُختٔلِف ٹرسٹین ہٕنٛدۍ دستخط کرنہٕ آمٕتۍ پرفارما تہٕ باے لاز، ٹرسٹی بورڈٕچ ریزولیوشنٕچ اکھ کاپی، پٔتمٮ۪ن 3 ؤرین منٛز کارپس آڈٹ بُک آبزرویشن، تجاویز تہٕ تِہنٛدۍ جواب، کرمچارین ہٕنٛدۍ رضامندی ہٕنٛدۍ کاغذات، چھوٗٹ حٲصِل کرنٕچ ٹرسٹی کارپس ذٔریعہٕ رضامندی ہُنٛد کاغذ یُس وِستارٕ سان آسہِ، پٔتمٮ۪ن 3 ؤرین ہُنٛد بیلنس شیٹ تہٕ امیُک صوٗرتہِ حال تہٕ باقٕے کاغذات یِم ضروٗری آسن۔ درخواست موصوٗل گژھنہٕ پتہٕ چھِ 7 دۄہن منٛز امِچ جانچ یِوان کرنہٕ تہٕ اگر قانوٗن حساب سورُے آو صحیح لبنہٕ، کمپنی تہٕ یا ادارس چھُ یِوان غٲر چھوٗٹ آسنُک اجازت دِنہٕ۔ تقریباً 50 دۄہ گٔژھِتھ چھُ یِوان ادارٕ وٲلِس یہِ وننہٕ کہِ سُہ کرِ کرمچارین ہُنٛد سورُے ریکارڈ جمع۔ امہِ پتہٕ 10 دۄہ پتہٕ چھُ ٹرسٹ کہِ طرفہٕ یُس تہِ پونٛسہٕ ٹوٗک آسہِ EPFO کِس کھاتس منٛز جمع کرُن۔ سۭتۍ چھُ 30 دۄہن اندر ادارس بہمُت راشی تہِ جمع کرٕنۍ۔ اتھ منٛز ژیر کرنس پٮ۪ٹھ چھُ جُرمانہٕ تہٕ سزا تہِ یِوان دِنہٕ۔ اوے چھُ ضروٗری زِ کمیٹی کرِ امِچ تیٲری برٛونٛہٕے۔ RPFC کرنایہِ تھرڈ پارٹی اتھ امیُک آڈٹ، ییٚمیُک خرچہٕ ادارس پیٚیہِ تُلُن۔ ریجنل آفسس منٛز سٲرٕے کاروٲیی گژھنہٕ پتہٕ ییہِ ریکارڈ ہیڈ آفس سوزنہٕ تہٕ ییٚتہِ ایگزمپشن خٲطرٕ CBT committee برٛونٛہہ کُن ییہِ پیش کرنہٕ۔ CBT committee ہٕنٛدِ ریکٹیفکیشن کمیٹی پتہٕ ییہِ امہِ پتہٕ بیٚیہِ حٲضِر کرنہٕ تہٕ سرکارس سوزنہٕ برٛونٛہہ چھوٗٹ نامہٕ تہٕ اقرار نامہٕ حٲصِل کرنہٕ خٲطرٕ چھُ یہِ ضروٗری۔ امہِ پتہٕ ییہِ چھوٗٹ نامہٕ جٲری کرنہٕ۔ یہِ حُکم نامہٕ آسہِ سارنٕے سرکٲری گیزٹن منٛز آمُت۔ EPFOن چھُ 30 اکتوبر 2023س منٛز سرنڈر آف ایگزمپشنس پٮ۪ٹھ اکھ خاص دستاویز سٹینڈرڈ آپریٹنگ پروسیجر بنوومُت، یُس تُہۍ تِہنٛدِ ویب سایٹہِ پٮ۪ٹھ www.epfindia.gov.inس پٮ۪ٹھ وٕچھِو تہٕ ایگزمپشن ٹیبس منٛز گٔژھِتھ تریو تۄہہِ سارے کتھٕ فِکرِ۔ یہِ اوس سرنڈر آف ایگزمپشنس پٮ۪ٹھ اکھ خاص ویڈیو۔ یِتھی کینٛہہ ویڈیو خٲطرٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ تہٕ یِم کتھٕ بوٗزِو، تِم سمجھِو، سانٮ۪ن سکیٖمن ہُنٛد تُلِو فٲیدٕ تہٕ باقین تام تہِ واتنٲیِو تاکہِ تِم تہِ ہٮ۪کن لابھ تہٕ فٲیدٕ تُلِتھ۔ اُمید چھِ تُہۍ روٗزِو سٲنۍ ویڈیو وٕچھان۔ جے ہند۔